فاؤنڈیشنٕکۍ چیئرپرسن مسرت جی، یِمن سۭتۍ کرو کتھ باتھ۔ کیٛاہ میسیج روزِ، کیٛاہ فاؤنڈیشنٕکۍ چیئرپرسن مسرت جی، یِم 2008 پٮ۪ٹھ چھِ لُکن ہٕنٛز خدمت کران۔ جی، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ چھُ مُبارک، ستھ ستھ مُبارک۔ بھائی، چھُو تۄہہِ سارنٕے میانہِ طرفہٕ مُبارک کہِ یوٚتامَتھ نہٕ مےٚ تۄہہِ کٲنٛسہِ ہُنٛد ساتھ آسہِ، بہٕ ہٮ۪کہٕ نہٕ شاید یِم چیٖز کٔرِتھ کِہیٖنۍ نہٕ۔ مےٚ چھُ وٕنکیٚس اوٚش یِوان کہِ اگر نَے سانہِ وادی کٔشیٖرِ منٛز یا کٔشیٖرِ نٮ۪بر یِم حالات آسَن، شاید آسہِ نہٕ مےٚ یِم بیٚنہِ نَکھٕ والنہِ کِہیٖنۍ۔ ٹھیٖک۔ کہِ بہٕ چھَس یَژھان یہِ نِکاح گژھِ سہل تہٕ آسان گژھُن۔ ٹھیٖک۔ توٚتام ہٮ۪کہٕ نہٕ بہٕ یِم چیٖز کٔرِتھ کِہیٖنۍ، یوٗت کال نہٕ مےٚ پنٛنٮ۪ن بایَن ہُنٛد، مالٮ۪ن ہُنٛد تہٕ ماجہِ ہُنٛد سپوٹ آسُن کہِ بہٕ ہٮ۪کہٕ شاید آز اگر 50 واجہِ، بہٕ ہٮ۪کہٕ پگاہ ساسَن منٛز یِم بیٚنہِ نَکھٕ ڈَکھٕ وٲلِتھ۔ ییٚمہِ ساتہٕ یِم بٔچی تۄہہِ نِش یِوان چھِ، تُہۍ ما چھِو یِمن پیمٮ۪نٛٹ ویمٮ۪نٛٹ رَٹان کینٛہہ؟ یَتھ منٛز چھِ أسۍ فری یہِ کَران۔ اَسہِ چھِنہٕ یِہوٚے حظ کٲم آسان کہِ یَتھ منٛز ماس میریج تہٕ میریج اسسٹنس کَران۔ یہِ چھِ بِلکُل أسۍ فری کَران۔ یِم چھِ تیٚلہِ یِوان اَسہِ نِش، کیٛازِ یِم چھِ آسان یتیٖم تہٕ مُستحق۔ اچھا۔ ییٚتٮ۪ن چھِ یِم محتاج آسان اَکہِ اَکہِ سامان خٲطرٕ، اَکہِ اَکہِ چیٖزٕ خٲطرٕ، اَکہِ مٲنٛزِ کوٗنہٕ خٲطرٕ، تاکہِ یِم گژھن خوشی خوشی کٲنٛسہِ ہٕنٛدِس گَرَس منٛز بَجا تہٕ آباد۔ کیٛازِ کٔشیٖرِ ہٕنٛدۍ حالات روٗدۍ نہٕ کینٛہہ ؤرِیو پٮ۪ٹھ تِتھۍ کینٛہہ کہِ یِم گژھن بِچارِ پنٛنٮ۪ن پنٛنٮ۪ن وقتہٕ گژھن یِم آباد۔ یِہُنٛد خرچہٕ کِتھ کٲٹھۍ چھُو تُہۍ تُلان؟ یہِ مدد کِتھ کٲٹھۍ چھُو؟ عام پبلِک۔ تَمہِ خٲطرٕ چھِ أسۍ عوام کران مدد۔ اَسہِ چھُ پنٛنٮ۪ن پنٛنٮ۪ن مالٮ۪ن باین ہُنٛد ساتھ آسان اَتھ منٛز۔ عوام چھِ اَسہِ تامَتھ سوزان، أسۍ چھِ یِمن لُکن تامَتھ یہِ واتان، یِمن بیٚنٮ۪ن تامَتھ یہِ واتناوان۔ آز تام کۭتہَن آسہِ ماس میریج گوٚمُت تُہٕنٛدِس فاؤنڈیشنَس پٮ۪ٹھ؟ مےٚ چھِ آز تامَتھ ساسہٕ بٔدی کورٮ۪ن یہِ مدد کوٚرمُت، یَتھ منٛز مےٚ نِکاح خٲنی تہِ چھِ کٔرمٕژ تہٕ یَتھ منٛز مےٚ میریج اسسٹنٹ تہِ چھِ۔ کَر پٮ۪ٹھ چھُو تۄہہِ یَتھ سۭتۍ؟ مےٚ چھِ 2008 منٛز چھِ مےٚ رجسٹریشن ایپلاے کٔرمٕژ، 2015 منٛز چھِ مےٚ رجسٹریشن آمٕژ، 2015 پٮ۪ٹھ چھَس بہٕ کنٹِنیو کران یہِ کٲم۔ لُکن کیٛاہ چھِ وۄنۍ میسیج؟ لُکن تامَتھ چھَس بہٕ یِہوٚے میسیج واتناوان کہِ نِکاح بَنٲیِو آسان۔ مدد کٔرِو یِمن، نِکاح بَنٲیِو واریاہ سَستہٕ تہٕ آسان۔ بیٚیہِ تِمن تامَتھ بہٕ میسیج واتناوان، یِم لَچھِ بٔدی پونٛسہٕ چھِو گالان پنٛنٮ۪ن کورٮ۪ن پٮ۪ٹھ، مگر تِمن چھَس بہٕ دَپان، اگر تُہۍ اَکھ اَکھ پونٛسہٕ کٔرِو یِمن یتیٖمن غریٖبن خٲطرٕ جمع، تہٕ یہِ بَنہِ سہل تہٕ آسان۔ چلیے، شُکریہ۔ کٔرِنۍ یِمن سارنٕے بیٚنٮ۪ن آباد۔ وٕنکِکِس وقتس منٛز کٲنٛسہِ اِمداد کرُن تہٕ اللہ تعالیٰ تھٲیِن یِمن تہِ بصحیح سلامت، یِہنٛدِ وجہ سۭتۍ یِمن غریٖب بیٚنٮ۪ن ہُنٛد نِکاح آو کرنہٕ۔ نِکاح گوٚو تیوٗتاہ درٛوٚگ، چھُنہٕ اکھ غریٖب کورِ مول ہٮ۪کان یِم چیٖز ایفٲرڈ کٔرِتھ کِہیٖنۍ۔ ییٖتِس بیٛاکھ زوٗل چھِ کران یا باقٕے یِم رسم آیہِ بناونہٕ، غریٖب بِچارس چھُنہٕ تیوٗتاہ طاقت آسان کِہیٖنۍ تہٕ غُربت کہِ وجہ سۭتۍ چھِ کۭژاہ نوجوان بیٚنہِ، کۭژاہ سانہِ نوجوان کورِ مٲنٛزِ اَتھٕ دٲرِتھ گَرَن منٛز۔ تہٕ یِمَن نِکاحَس تہِ چھُ پَتہٕ واریاہ لیٹ گژھان۔ تہٕ اکثر أزکٮ۪ن حالاتَن کُن اگر أسۍ وٕچھو، ییٚلہِ کٲنٛسہِ کورِ مٲلِس گوٚبرٕ مول چھُ یِوان نیتھر منٛگنہِ، اَمہِ پَتہٕ چھُ یہِ مٔنٛزِم یٲرِس وَنان، أمِس ؤنۍ زِ اَسہِ آیہِ نہٕ تۄہہِ سۭتۍ برابٔدی کِہیٖنۍ۔ یہِ بِچارٕ آسہِ گۄڈَے سونٛچان، شاید چھُس بہٕ غریٖب، مگر اکثر معاملاتن منٛز چھُ یی یِوان پیش کہِ پتہٕ چھُ یِوان وننہٕ، أمِس ہس ؤنۍ زِ اَسہِ آیہِ نہٕ چٲنۍ بٔچی پسنٛد کینٛہہ۔ أمِس کورِ مٲلِس کیٛاہ آسہِ اَمہِ ساتہٕ گژھان، ییٚلہِ أمِس یِم گوٚبرٕ مٲلۍ سٕنٛدِ طرفہٕ یِم کلمات آسن پٮ۪وان بوزٕنۍ؟ تہٕ بعض اوقات چھُ مےٚ باسان، یہِ بیٚنہِ آسہِ پتہٕ بعضے شیٖشہِ تہِ وٕچھان۔ خبر اللہ تعالیٰ ہن کۄس کٔمی چھےٚ مےٚ منٛز تھٲومٕژ زِ مےٚ چھِ پٮ۪وان یِم کتھٕ بوزنہِ زِ میٲنِس مٲلِس پیوٚو بوزُن زِ اَسہِ ہسا آیہِ نہٕ چٲنۍ بٔچی پسنٛد کِہیٖنۍ۔ کتھ کرنہٕ برونٛہہ گژھِ ہتہِ لٹہِ سونٛچُن۔ امیٖری غریٖبی چھَنہٕ روزوٕنۍ کِہیٖنۍ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان امتحان، سُہ کٔمِس ترٛایہِ آزمٲیش۔ تہٕ اللہ تعالیٰ چھُ رحمان تہٕ رحیٖم۔ تہٕ یِم بیٚنہِ غُربات کہِ وجہ سۭتۍ پننٮ۪ن گرن منٛز چھِ مٲنٛزِ اَتھٕ دٲرِتھ، تِہُنٛد نِکاح تہِ یی کرنہٕ، تِمن روزِ نہٕ نِکاح کرنٕے کِہیٖنۍ۔ پرٛٮ۪تھ أکِس بیٚنہِ کٔرِن اللہ تعالیٰ آباد، تہٕ یِمو یِہُنٛد یہِ نِکاح کوٚر، وٕنکیٚس چھُ پرٛٮ۪تھ أکِس پنُن پنُن تفریٖق، مگر یِم چھِ پنُن گرٕ بار ترٛٲیِتھ وٕچھان کتٮ۪ن چھِ غریٖب کوٗر، کتٮ۪ن چھِ یتیٖم کوٗر، تٔمِس خٲطرٕ ژھانٛڈان اصل ہمسفر۔ تہٕ یِہُنٛد یہِ نِکاح آو کرنہٕ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ آباد، تہٕ یِم بیٚنہِ مٲنٛزِ اَتھٕ دٲرِتھ چھِ گرن منٛز، یِمن نہٕ کانٛہہ سرمایہِ چھُ خانٛدرٕ خٲطرٕ، تہٕ واریاہ کورِ چھِ یتیٖم تہِ، یِمن وِزِ وِزِ آسہِ یہِ دود أنٛدرۍ کِنۍ ستاوان زِ اَسہِ تہِ آسہِ ہا پنُن مول موج، اَسہِ پیٚہن نہٕ یِم مُصیٖبت وٕچھِنۍ کینٛہہ، أسۍ لگہو نہٕ دَکن تہٕ ٹھونٛچن کینٛہہ۔ بیٚیہِ یِم بیٚنہِ بے اولاد چھِ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ دود وٕنکیٚس سٲنِس سماجس منٛز۔ پرٛٮ۪تھ أکِس بیٚنہِ ہٕنٛدِ خٲطرٕ، پرٛٮ۪تھ أکِس نوجوان سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، یِم بے اولاد چھِ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوان بیٚنہِ اولادِ صالحہ عطا۔ بیٚیہِ چھِ بٮ۪مار دٲری وٕنکیٚس پرٛٮ۪تھ اکھ پتھر ترٛوومُت، مُصیٖبتو چھُ ؤلۍمٕتۍ، تہٕ کۭتیٛاہ نوجوان گٔے اَسہِ نِش ژھٮ۪نہٕ۔ تِہنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعایہِ مغفرت۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز، تہٕ یِم اَسہِ نِش ژھٮ۪نہٕ گٔے، یِم اَسے سۭتۍ ٲسۍ وۄتھان بیٚہان، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بٲیِس یَوٕ پٮ۪ٹھ تہِ گُزرے واریاہ جوان کورِ، پرٛٮ۪تھ أکِس کٔرِن اللہ تعالیٰ جنت الفردوس عطا۔ میانہِ طرفہٕ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔